بہٕ واز آسہٕ پَران، ییٚمہِ ساتہٕ بہٕ واز آسہٕ پَران بہٕ تھاوَے دَ سَر یِتھَے پٲٹھۍ، مےٚ پیٚیہِ نا اَمہِ ساتہٕ یاد اِمام عالی مقام تہِ تھووُکھ وۄڑُن مقام حضرتِ صادق علیہ الصلوۃ والسلام، أمۍ سُنٛد دیُت، أمۍ سٕنٛدِس فقَس پٮ۪ٹھ پٔکِو، فرمانَس پٮ۪ٹھ پٔکِو، تُہۍ پٔکِو سارنٕے اِمامَن ہِنٛدِس فرمانَس پٮ۪ٹھ پَتہٕ پانَے أمیٖر المومنیٖن سٕنٛدِس فرمانَس تہٕ رسوٗل خۄداے سٕنٛدِس فرمانَس تہٕ خۄداے سٕنٛدِس فرمانَس پٮ۪ٹھ، یِہوے چھو سۄ وَتھ تۄہہِ اہلِ تشیٖعن، اگر تُہۍ اہلِ تشیٖع چھُو پٔزۍ پٲٹھۍ اہلِ تشیٖع، کانٛہہ چیٖز تھوٚو نہٕ حضرتِ صادق علیہ الصلوۃ والسلامَن یا اِمام محمد باقر علیہ الصلوۃ والسلامَن تھوٚو نہٕ کٕہٕنۍ چیٖز پَرٕنۍ یُس نہٕ باقٕے اِمام یِم زَن ٲسۍ تِم تہِ کَرٕہَن کٲم، تِم آیہِ جیل تھاونہٕ، تِم آیہِ پَروَتَن کَرنہٕ، تِم آیہِ نظر بنٛد تھاونہٕ، چھُو تۄہہِ پانَے پَتہ، حالانٛکہِ تِمو تہِ چھُ واریاہ سٮ۪ٹھاہ دیُتمُت مگر اَسہِ ما چھِ پَتہ، یہِ چھُ علمان سانٮ۪ن پَتہ تِمو کوتاہ دیُت، مگر یِمو دیُت زیادٕ پَہَن، یِمو دیُت زیادٕ پَہَن یُس زَن وٕنۍکٮ۪س سرمایہِ چھُ بَنان دُنیاہَس مُطالعہ کَرنہٕ وٕنۍکٮ۪نَس، دَپان نوٚوُے نوٗرا چھُ آز دُنیاہَس پھَلان، شیٖر ژَلان اَمہِ نِش، یہِ کیٛازِ ژَلان اَتے أمِس ہے سورُے چھُ أتی، أمِس کُس چھُ ژٔلراوان، یہِ ژٔلراوان کُس چھُ، أمِس یُس محبت چھُ اہلِ بیتَن ہُنٛد، اہلِ بیتَن ہُنٛد محبت یُس چھُ یہِ چھُنہٕ عام محبت چھُنہٕ یہِ کیٚنٛہہ، یہِ چھُ سُے محبت یُس حضرتِ اِبراہیٖم پیغمبر علیہ الصلوۃ والسلام، پٔرِو علیہ الصلوۃ والسلام، یہِ چھُ جدِ امجد حضرت سُنٛد خلیل اللہ سلام اللہ علیہ، تہٕ حضرتَن چھُ فرمومُت ییٚلہِ کٲنٛسہِ پیغمبر سُنٛد ناو ٲسِو ہٮ۪وان یِمو وَرٲے حضرت اِبراہیٖمَس وَرٲے، دَپُن گژھِ علیٰ نبیٖن ناو عالی و علیہ السلام، مگر ییٚمہِ ساتہٕ یِہُنٛد اِسمِ مُبارک ٲسِو پھِران حضرت اِبراہیٖم علیہ السلام، تَمہِ ساتہٕ گژھِ وَنُن علیہ الصلوۃ والسلام، تِکیٛازِ یہِ چھُ جدِ امجد بنی اسرائیٖلَن ہُنٛد تہِ تہٕ حضرت سُنٛد تہِ جدِ امجد، تہٕ ییٚمہِ ساتہٕ تِہُنٛد دور چھُ آسان سُہ آسان چھُ تَمہِ ساتہٕ دورِ اِنقلاب، تَمہِ ساتہٕ اِسلامُک سُے پوٚک وارٕ ووت سُہ اِنقلاب حضرت رسول خۄدایَس پٮ۪ٹھ، پَتہٕ ووت سُہ أمۍ معصوٗمیٖنَن پٮ۪ٹھ، پَتہٕ ووت سُہ کربلا چھُ آدمہٕ سٕنٛدِ پٮ۪ٹھ اَکُے سِلسِلہٕ، میٛانٮ۪ن مجلِسَن ہُنٛد انداز آسیو تۄہہِ پَتہٕے، بہٕ چھُس ہیٚرِ پٮ۪ٹھ والان نظر آدمہٕ سٕنٛدِ پٮ۪ٹھ، بیٛاکھ پیغمبر پَتہٕ ٲخری پیغمبر علیہ الصلوۃ والسلام، پَتہٕ یِمَے طاہِریٖن، پَتہٕ کربلا، پَتہٕ باقٕے اِمام زمانَس تانۍ، یہِ چھُ سورُے نبوت تہٕ اِمامت، اَکٕے وَتھ، اَکٕے کَتھ، اَکُے دیٖن، اَکُے فقہ، اَکُے شریعت، اَکُے تہذیٖب یُس دُنیاہَس عالمی اِنسٲنیتَس آو پیش کَرنہٕ، پَتہٕ اَڑیو مٲنۍ نہٕ، خۄدا فرماوا بہٕ کَرٕ پانَے تِہُنٛد حِساب پَتہٕ، یِمو نہٕ مٲنۍ، بہرحال یِہوٚے کربلا یُس زَن چھُ اِمام علیہ الصلوۃ والسلام یِم آے اَمہِ پَتہٕ تِمو تھایہِ مجلِس اَمہِ باپَتھ، مجلِس تھایَکھ کربلا وول، اَتھ منٛز چھُ حضرت اِمام جعفر صادق سُنٛد زیادٕ دیُت مجلِس بَناونَس منٛز، آزادٲنی ہِنٛز مجلِس، تِم ٲسۍ پنٛنہِ گَرِ مجلِس برپا کَران مٔنٛزۍ مٔنٛزۍ ؤرِیَس، خصوٗصاً محرمہٕ کٮ۪ن 10 دۄہَن برابر آشوٗر آسان گَرِ پنٛنہِ، پَردٕ ٲسۍ ترٛاوان یوکُن مَستوٗراتَن ہِنٛدِ باپَتھ، یورٕ ٲسۍ آسان لُکھ، اَتہِ ٲسۍ آسان شٲعر مرثی نِگار، تہٕ فرمان ٲسۍ ییٚتہِ ما چھُ کانٛہہ مرثی نِگارا، سُہ پَرِ ہا مرثی، پَتہٕ ٲسۍ تِم پَران مرثی، اِمام عالی مقام علیہ الصلوۃ والسلام ٲسۍ اَمامَے مُبارک والان، آز چھُ یاد پیٚوٕ یاد، آز چھُ ہَتَکھ کَران، کیٛازِ اَمہِ ساتہٕ ٲسۍ اِمام جعفر صادق تہِ ٲسۍ اَمہِ ساتہٕ اَمامہٕ والان، وٕنہِ ما آو ذِکرِ کربلا ما آیہِ وٕنہِ، مگر آو تذکِر آو کربلہُک، مےٚ چھُ ہَتَکھ گژھان، حالانٛکہِ یہِ اَمامہٕ یُس چھُ یہِ چھُنہٕ کِہیٖنۍ تہِ، یہِ چھُ اَمے گَرُک خٲرات، اِمام حُسین ہُنٛد عزت،
اِمام حُسینہِ عزتُک خیرات چھُ یہِ کیٛاہ ییٚمہِ ساتہٕ بہٕ واز آسہٕ پَران بہٕ تھاوا دَستار یِتھَے پٲٹھۍ مےٚ پیٚیہِ نا اَمہِ ساتہٕ یاد اِمام عالی مقام تہِ تھووُکھ وۄڑُن مےٚ چھُنہ اَمہِ ساتہٕ یہِ مےٚ چھُنہ معلوم کَم از کَم ہے یوٗت چھا شوٗبان دَ یہِ چھا شوٗبان ہے کَتہِ چھُ تُہۍ چھُنہ کانٛہہ اِنسانا یُس باعزت وَنہِ نہ حظ مہربٲنی کٔرِتھ اَسہِ حظ پیٚوان سربِرہن مولا یاد نٲزگرایہِ پٮ۪ٹھ پیٚوان یاد حُسین اَہلہِ بیتَن نٮ۪سبت ہیوٚر بۄنٕے کینٛہہ گژھو خۄدا کَریو نہٕ پاس کِہیٖنۍ تہِ ہیٚتھ کٔرۍزیو یہِ چھُ سُہ گَرٕ ییٚلہِ جبریٖل امیٖن یا ملایِک ٲسۍ وَسان روح القدس اوس وَسان پروردِگارِ عالم اوسُس فرماوان گۄڈٕ کٔرۍزِ حضرت زہرا سٕنٛدِس گَرَس سلام اَدنہِ دِ وَہَے میٲنِس پیغمبرَس ہیٚس کٔرِو یِم چھو مجلِسہٕ یِمن منٛز چھُ حضوٗر تِہُنٛد آسان یِم چھِ عالمِ بالا چھِ نظر برابر یوٚتَتھ یِم مجلِس چھو برابر پرٛٮ۪تھ مجلِس اَتہِ یِمن برونٛٹھٕ کَنہِ یِم چھِ دِلن پٮ۪ٹھ تِم مٲہِر پروردِگارِ عالمن کٔرمٕتۍ بہرحال اَتھ کٔرِو قدٕر آزادٲنی کٔرِو قدٕر احترامَس کٔرِو قدٕر لۄکٕٹۍ تہِ بٔڑۍ اَدٕ بَنہِ اَسہِ ٲخر اَتہِ گژھن اَسہِ یِم حضرت سٲری روزِ خصوٗصاً حضرت اِمام جعفر صادق علیہ الصلوۃ والسلام رٮ۪وایتَس منٛز چھُ اِذا حلہ آشوٗ ییٚلہِ محرمُک ہِلال اوس نموٗدار گژھان فلکَس پٮ۪ٹھ حضرت صادقَس اوس غم حملہٕ کَران اَکھ اَکھ دۄہ اوس قرآن حملہٕ اوس کَران غم تہٕ علم وَدان دۄہَس تہٕ راتَس وۄنۍ ییٚلہِ عاشوٗرا اوس یِوان پَتہٕ ٲسۍ یِوان سٲری تعزیتَس مولا جدٕ سُنٛد تعزیت چھُ فرماوان ٲسۍ ؤتھِو پٔرِو مرثیہِ بہٕ بوز مرثیہِ گۄڈٕ ٲسۍ پانہٕ کینٛہہ فرماوان حدیٖث فرماوان ٲسۍ دوستو تۄہہِ چھو نہ پَتہ ہاضا یومُن قُتِلہ فیٖہِ الحُسین آز آو حُسین مارنہٕ تۄہہِ چھو نہ پَتہ آز آو حُسین مارنہٕ یہِ تہِ پَرِ ہا مرثی بہٕ وَدٕ ہا ٲسۍ اَمامہٕ والان ذٲکِر اوس مرثی پَران مگر أمِس ذٲکِرَس ہٮ۪کو أسۍ زبانہِ حالَس منٛز یِتھ پٲٹھۍ عرض کٔرِتھ صحابیو منٛز ذٲکِر تۄہہِ اِمامَن فرمٲیش کٔرو مےٚ پَر کربلہُک واقعہ تہٕ ژٕ کُس مضموٗن تُلکھ ژٕ تُلکھٕ سُے مضموٗن ییٚلہِ جِنابِ زینب باقٕے اہلہِ بیت درٛاے با عزت مدیٖنہٕ جِنابِ زینبَس اوس اَکہِ طرفہٕ دوشَے مُبارکَن اِمام عالی مقام رٔٹِتھ کھوورِ طرفہٕ حضرت عباس خٲرٕکھ محمِلہِ منٛز ترٛووُکھ اَتھ پَرنہٕ یہِ پَرہَسہٕ کِنہٕ سُہ واقعہ پَرہَس اِمام عالی مقام سٕنٛدِس اَتھ فرماونَس اِطاعت کَران کَران ییٚلہِ جِنابِ زینب درٛایہِ سورُے قٲبلہِ ہٮ۪تھ پَنُن گَرٕ ہٮ۪تھ سٲری درٛایہِ پنٛنِس بٲیِس سۭتۍ
باقٕے مَستوٗراتَس باقٕے بی بی ہیٚتھ ییٚلہِ تِم وٲتۍ مَکّہ سُہ واقعہ پَرُن کِنہٕ پَرَکھ واقعہ ییٚلہِ مَکہٕ پٮ۪ٹھ درٛایہِ پَتہٕ کوف کوف پٮ۪ٹھ وٲتۍ پَتہٕ کَربَلا مولا مےٚ فرمایہِ تہٕ مےٚ فرماو تہٕ بہٕ کُس مضموٗن تُلہٕ مےٚ فرماو بہٕ کُس مضموٗن تُلہٕ بہرحال یہِ چھُ زمانہِ حال حق چھُ کِنہٕ بہٕ وَنو تۄہہِ شبِ عاشوٗرا تَمہِ چہِ مرضی پَرُن کِنہٕ روزِ عاشوٗرا صُبحِ عاشوٗرا ییٚمہِ ساتہٕ بہار اوس دِوان بوستانہِ نبوت سُہ واقع پَرہا بہٕ کِنہٕ دِگرُک ییٚمہِ ساتہٕ خوٗنہٕ سٲری اوس گوٚمُت سُہ باغ سُہ واقع کِنہٕ شامہِ غریٖبان پَرو کیٛاہ بہٕ کَتھ پَرو کِنہٕ تَمہِ ساتُک واقع پَرو ییٚلہِ یِمَن بیٖبَن خصوٗصَن بیٖب زینبَس آیہِ زٔنجیٖر کٔرِتھ یِمَن آیہِ کَربَلا پٮ۪ٹھٕ کوفہٕ کوف پٮ۪ٹھٕ شام آیہِ یزیٖدَس برونٛہہ کَنہِ تھاونہٕ سُہ واقع پَرا کِنہٕ یہِ واقع پَرٕ ییٚمہِ ساتہٕ تھٔکِتھ لوٗسِتھ مَرٕگ وٕچھِتھ طوٗفان وٕچھِتھ جِنابِ زینب واپَس آیہِ پَنُن گَرٕ مدیٖنہ ییٚمہِ ساتہٕ آیہِ گَرٕ پَنُن کِنہٕ سُہ واقع پَرٕ بہٕ ییٚمہِ ساتہٕ مدیٖنہ